الصلوۃ والسلامس العیال خاکم بدہم بے عزتی کران۔ یُتھُے بوٗز امیر المومنینن، أمۍ کٔڑ نیامہِ منٛز تلوار نٮ۪بر، أمِس امام سُنٛد سر کوٚرُن قلم۔ اللہ کرٛٮ۪کھ گٔے اتہِ سٲرسٕے۔ دوٚپُکھ، فاروق اعظمن ہا کوٚر وقتُک امام۔ فاروق اعظمن کوٚر وقتُک امام قتل۔ حضرت اسماعیل حقی رحمت اللہ تعالیٰ علیہ کرن بیان، روح البیانس اندر دپان، شخصا اکھ اوس امامہ مسجد۔ کیٛاہ اوس؟ فاروق اعظم سٕنٛدِس دورس منٛز اوس شخصا اکھ امامت کران کتھ؟ مسجد پاکس۔ ییٚلہِ امامت کران کران گوٚو، فرماوان، یہِ اوس پران اکُے سورہ۔ کیٛاہ اوس پران؟ سورہ کیٛاہ اوس پران؟ عبس وتولى أن جاءه الأعمى۔ یہِ اوس یِہوٚے سورہ پران بار بار۔ أمِس گٔے مقتدی، دوٚپُس، امام صٲبا، سورہ بدلاو۔ کیٛاہ دوٚپُس؟ اتھ سورس منٛز کیٛاہ اوس؟ نبی پاک علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز اوس حضور علیہ الصلوۃ والسلام بِہِتھ اَکہِ دۄہ، فرماوان، أتھۍ اَسنَس منٛز آو صحابی۔ کیٛاہ آو؟ صحابی اکھ۔ ییٚلہِ حضور علیہ الصلوۃ والسلامن نِش آو، نبی پاک علیہ الصلوۃ والسلام چھُ اَمہِ دۄہ کٲفرن سۭتۍ کران کتھ باتھ۔ کمن سۭتۍ؟ کٲفرن سۭتۍ۔ کٲفر کم ٲسۍ؟ اتھ منٛز ٲسۍ واریاہ بٔڑۍ بٔڑۍ کٲفر، یعنی کٲفرن ہٕنٛدۍ سردار۔ عتبہ بن ربیع، ابو جہل بن ہاشم، عباس بن عبد المطلب، امیہ بن خلف اور امیہ بن خلف۔ نبی پاک علیہ السلام اوس یِمن دِوان اسلامٕچ کیٛاہ؟ دعوت۔ ییٚلہِ اسلامٕچ دعوت دِوان دِوان گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان صحابی آو حضرت عبداللہ بن ام مکتوم رضی اللہ تعالیٰ عنہ۔ حضرت عبداللہ بن ام مکتوم رضی اللہ تعالیٰ عنہ۔ أمِس اوس نہٕ چشمن گاش، یہِ اوس اعمیٰ۔ أمِس ما چھُ اَتھِ یِوان؟ حضور کمن سۭتۍ چھُ کیٛاہ کران؟ کتھٕ۔ نبی کمن سۭتۍ چھُ کلام کران؟ حضور کمن سۭتۍ چھُ گفتگو کران؟ یہِ چھُ ندا لایان یورٕ۔ کٔمِس؟ جناب محمد۔ یہِ چھُ آمُت نصیحت رٹنہِ۔ یہِ دپان، بہٕ گوس امہِ موٗجوٗب، بہٕ ہسا رٹہٕ نصیحت جناب محمد رسول اللہ۔ عبداللہ بن مکتوم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ اوٚت ووت، نبی پاک علیہ الصلوۃ والسلامس کھٔژ شرارت ہِش۔ یعنی حضور علیہ الصلوۃ والسلامس گوٚو چہرے مبارکس تغیر رنگ۔ حضور علیہ الصلوۃ والسلامو کوٚر نہٕ توجہ امہِ ساتہٕ أمِس عبداللہ بن مکتومس کُن کینٛہہ۔ کیٛازِ؟ دوٚپُن، یہِ ہیٚکہِ بار بار میٲنِس دربارس منٛز یِتھ، مگر نۄمن ہُنٛد یُن چھُ یور واریاہ دُشوار۔ یِم چھِ مےٚ کٔتۍ وٕنکٮ۪ن کیٛاہ کٔرمٕتۍ؟ یِم یِنم نہٕ بار بار، یِم چھِ سردارانِ کفار۔ یِمن اگر دعوت، حضورن ٲس یِہوٚے خٲہِش کہِ یِم اگر مسلمان بنے، اسلامس گژھِ فٲیدٕ، اسلامس یی ترقی۔ مگر أمۍ کیٛاہ کٔر منٛزس؟ آلو۔ ییٚلہِ آلو کوٚرُن، أمِس گوٚو نہٕ یہِ برداشت۔ حضور علیہ السلام فرموو، یِم ؤتھۍ تہٕ درٛاے۔ قرآن چھُ خۄدا وَنان أمِس، اے نبی علیہ الصلوۃ والسلام، ژےٚ نہ حض اوسُے نہٕ اَمہِ آیہِ کَرُن۔ یہِ شوٗبہِ نہٕ یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ کینٛہہ، اے نبی علیہ الصلوۃ۔ تہٕ گویا یُس فاروق اعظم سٕنٛدِس دورس منٛز اوس امامت کران، یہِ اوس بار بار یِہوٚے سوٗرٕ پران۔ کیٛازِ؟ یہِ اوس دپان، اتھ منٛز چھِ اللہ تعالیٰ ہن العیاذ باللہ نبی پاک علیہ السلامس بے عزتی کران۔ العیاذ باللہ۔ یہِ چھُ امی یہِ سوٗرٕ پران بار بار۔ عداوت۔ کیٛاہ چھُ پران؟ مگر یہِ ما اوس مُسلمان؟ یہِ کیٛاہ اوس؟ منافقو منٛز۔ یہِ کمو منٛز اوس؟ ییٚلہِ أمِس مُقتدیو ووٚن، دوٚپُن، اے شخصا، امام، سوٗرٕ بدلاو، سوٗرٕ کر تبدیل، سوٗرٕ کر چینج، مگر أمۍ مون نہٕ۔ اللہ۔ دپان ییٚلہِ یہِ دربارس منٛز آو ترٛاونہٕ، سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہس، أمِس دوٚپُکھ، اے سانہِ امیر، اَسہِ حض چھُ مسجد پاکس امام، یِہوٚے چھُ پران اکُے سوٗرٕ، عبس وتولى أن جاءه الأعمى۔ یہِ چھُ یِہوٚے یوت سوٗرٕ پران، یا رسول۔ رسول، اے امیر المومنین رضی اللہ تعالیٰ عنہ، فاروق اعظمن بُلٲوِتھ یہِ امام۔ دوٚپُن، تیٚلہِ امام أنۍوُن یوٗرۍ، تیٚلہِ أمِس دٔپِو، نعت چھُو لایان سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ اوٚنُن در خدمت سیدنا امیر المومنین حضرت سیدنا فاروق اعظم رضی اللہ عنہس نِش، أمِس دوٚپ فاروق اعظم رضی اللہ تعالیٰ عنہ، دوٚپُن، اے وقتٕکۍ امام، مےٚ وَن، ژٕ کیٛازِ چھُکھ نہٕ سوٗرٕ بدلاوان؟ ژٕ کیٛازِ چھُکھ یِہوٚے یوت سوٗرٕ پران؟ دوٚپُن، مےٚ حض چھُ خۄش لگان۔ امیر المومنین ووٚتھُس توتہِ وَن تہٕ خۄش کیٛازِ چھُے لگان؟ یہِ ووٚتھُس حضرت، دوٚپنَس، نہ حض، خۄش چھُم لگان۔ ییٚلہِ فاروق اعظمن روے کوٚر تبدیٖل، ییٚلہِ فاروق اعظمن تبدیٖل کوٚرُن روے، رخت کوٚرُن تبدیٖل، فرماوان اورٕ آو، دوٚپُن، اے اماما، مےٚ وَن، ژےٚ کیٛازِ چھُے خۄش لگان؟ کَتھ وجہس پٮ۪ٹھ چھُے خۄش لگان؟ دوٚپنَس، نہ حض، اَتھ منٛز چھُنا پروردگار نبی پاک علیہ الصلوۃ والسلامس العیال خاکم بدہن بے عزتی کران۔ یُتھُے بوٗز امیر المومنینن، أمۍ کٔڑ نیامہِ منٛز تلوار نٮ۪بر، أمِس امام سُنٛد سر کوٚرُن قلم۔ اللہ کرٛٮ۪کھ گٔے اَتہِ سٲرسٕے۔ دوٚپُکھ، فاروق اعظمن ہا کوٚر وقتُک امام۔ فاروق اعظمن کوٚر وقتُک امام قتل۔ ییٚلہِ کرٛٮ۪کھ گٔے، مشاورات سمے، بٔڑۍ بٔڑۍ اولو العزم صحابہ آے، مشورٕ ییٚلہِ گوٚو، أمِس دوٚپُکھ، اے امیر، ژےٚ کیٛازِ کوٚرتھن امام قتل؟ دوٚپنکھ، لوگو، نبی کے دیوانو سنو، میں نے کوئی امام قتل نہیں کیا، بلکہ میں نے منافق کو دنیا سے قتل کر ڈالا۔ کیٛازِ؟ یہِ اوس حسدن پران، نبی پاک علیہ الصلوۃ والسلام سٕنٛدِ حسدن اوس یہِ سوٗرٕ پران۔ یہِ اوس دپان، اتھ منٛز چھُ خداین العیاذ باللہ بے عزتی کٔرمٕژ جناب محمد رسول اللہ۔ فاروق اعظمس گوٚو نہٕ برداشت، دوٚپنس، خدا نا چھُنہٕ نبیَس بے عزتی کران۔ یہِ اوس ایمان، یہِ اوس عقیدٕ، یہِ اوس اعتقاد۔ ہتا میانہِ جوان، میانہِ بزی بزرگا، تو پتہ چلا ایمان چھُ عقیدٕ کِس بنیادس پٮ۪ٹھ محفوظ۔ توٚتام چھُکھ نہٕ مومن، یوٚتام نہٕ غور تھاوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ توٚتام چھُکھ نہٕ کامل ایمان وول، یوٚتام نہٕ ٹوٹھ آسی کائناتُک محمد رسول اللہ۔ یِم کیٛاہ ؤتھۍ؟ خدا ونان دپان، فی قلوبہم مرض فزادہم اللہ مرضا۔ دوٚپنس، میانہِ نبی، یِمن چھُ دِلس منٛز دود، یِمن چھُ دِلس منٛز، مگر یہِ دود بڑِ یِمن دۄہ کھۄتہٕ دۄہ۔ اتھ دٲدِس گژھِ دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر۔ اتھ دٲدِس گژھِ دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر۔ کیٛازِ حض گژھٮ۪س ہُرٮ۪ر؟ کیٛازِ گژھٮ۪س ہُرٮ۪ر؟ دپان، 600 کرورن ؤرین چھِ ابلیسن کٔرمٕژ خداے سٕنٛز عبادت۔ کٔژن ہتن ؤرین؟ تتہِ ما چھِ وُنہِ تہِ میٲنۍ عبادت مُجرا؟ کتہِ 600 ؤری کرور؟ اللہ، کتہِ 600 کرور ؤری؟ تر میانہِ یارا، دپان عرشِ عظیمس پٮ۪ٹھ چھنہٕ کٕہٕنۍ جاے ییٚتٮ۪تھ نہٕ سجدٕ چھُ دیُتمُت کٔمۍ؟ ابلیسن، عزازیلن۔ کٕہٕنۍ جاے چھنہٕ۔ یہِ اوس ملکن پرناوان سبق۔ کمن؟ کھوٗلِو سورہ اعراف۔ کیٛاہ کھوٗلِو؟ اعراف کھوٗلِو۔ اعراف چھِ ونان دیوارس۔ کتھ؟ اعراف۔ دپان قیامت کہِ دۄہ ییٚلہِ گۄناہ گارن گۄناہ برابر آسن، ثواب تہِ آسنکھ برابر۔ کیٛاہ آسنکھ؟ ثواب تہِ آسنکھ برابر، گۄناہ تہِ آسنکھ برابر۔ اما ترٛاونہٕ کتہِ یِن یِم؟ یِمن کوٚت نِن؟ یِم کتہِ روزن؟ یِمن کتہِ تھاون؟ یِم کتھ جایہِ گژھن؟ فرماوان، یِمن تھاو پروردگار اعرافس اندر۔ کتھ اندر؟ نہ آسن یِم جنتس، نہ آسن جنت جہنمس، بلکہ یِم آسن ویٹنگ لسٹس منٛز، آسن یِم جنتی۔ آسن یِم جنتی، مگر جنتس گژھن نہٕ توٚتام کینٛہہ، یوٚتام نہٕ آرڈر یی از طرفِ ذاتِ پاکِ حضرت۔ یِم روزن کتھ اندر؟ ویٹنگ لسٹس اندر۔ أتھۍ سورہ فرماوان، ذاتِ پاکِ حضرتِ اللہ جل شانہ فرماوان، ییٚمہِ ساتن پروردگار عالمینن تخلیق کٔر ملک، کیٛاہ کٔرِکھ؟ تخلیق کٔرِکھ ملک۔ وَلَقَدْ خَلَقْنَاكُمْ ثُمَّ صَوَّرْنَاكُمْ ثُمَّ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ۔ ییٚلہِ ملک بنٲے پروردگار عالمینن، امہِ پتہٕ ووٚننکھ، تۄہہِ چھوا پتہ تۄہہِ کُس چھُو بناون وول؟ تۄہہِ چھوا پتہ تۄہہِ کُس چھُو شکل و صورت دِنہٕ وول؟ اہن مولا۔ دوٚپنکھ، سُہ چھُسو بٕے، ییٚمۍ تۄہہِ صورت دِژنو، ییٚمۍ تۄہہِ پٲدٕ کٔرنو، ییٚمۍ تۄہہِ تخلیق کٔرنو۔ اہن میانہِ رۄبا، وۄنۍ کیٛاہ چھُ کرُن؟ اورٕ آوُکھ حُکُم، ثم قلنا للملائکۃ اسجدوا۔ اے ملائکو، کٔرِو سجدٕ۔ اے ملائکو، کٔرِو سجدٕ۔ ییٚلہِ یِمو سجدٕ لوگ کرُن، فسجدوا، یِم سٲری گٔے کتھ منٛز؟ تَلہ وَن، یِم سٲری گٔے کتھ منٛز؟ سجدس منٛز۔ سجدس منٛز۔ اتھ منٛز چھُ شیطان تہِ، ییٚمۍ 600 کرور ؤرین کیٛاہ چھِ کٔرمٕژ؟ اللہ اکبر، عبادت۔ دپان، الا ابلیس، اتہِ کٔر نہٕ ابلیسن اتباع تہٕ اطاعت تہٕ فرما بردٲری، الا ابلیس، باقی کوٚر ساروٕے سجدٕ۔ کٔمِس؟ حضرت آدم علی نبینا علیہ الصلوۃ۔ گۄڈٕ ووٚننکھ پروردگارن، تُہۍ کٔمۍ بنٲونو، تۄہہِ چھوا خبر؟ تۄہہِ چھُسو بناون وول بٕے، یعنی ذاتِ پاکِ حضرت۔ تۄہہِ چھُو صورت دِنہٕ وول کُس؟ ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ خۄداوند ونان، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ دپان یِمن ؤلین میانٮ۪ن چھُنہٕ کٕہٕنۍ تہِ غم، کٕہٕنۍ تہِ ڈر، ژٕ کُس پیٚژِ ڈر بنیوکھ؟ یی ووٚن خۄداین ابلیسس۔ دوٚپنس، ژےٚ چھیا پَے ژےٚ کُس چھُے بناون وول؟ ژےٚ چھیا پَے ژےٚ کُس چھُے تخلیق کرن وول؟ اہن حض۔ وۄنۍ چھُسے بٕے ونان أمِس کیٛاہ کر۔ وۄنۍ چھُ خۄدایی ونان ؤلین کٔرِو تعظیٖم۔ وۄنۍ چھُ خۄدایی دپان ؤلین کٔرِو احترام۔ وۄنۍ چھُ خۄدایی ونان نبی پاکس کٔرِو عزت، وتعزروہ وتوقروہ۔ ییٚلہِ خۄدایی ونان، أسۍ کم بنے؟ عزتس منٛز یوٗتاہ ژٕ عزتس منٛز خرٕچ کرکھ، ژےٚ یی کانٛہہ آفیسر، ژٕ چھُکھ رِستہٕ تہِ بناوان، کباب تہِ بناوان، ناٹہٕ تہِ انان، کۄرمہٕ تہِ بناوان، اکی سِنہِ سۭتۍ چلہِ نا؟ مےٚ دوٚپ، ژٕ کیٛازِ کران؟ دوٚپُن، عزت ہے۔ یہِ چھُ عزت۔ ہے، یی کُس چھُ؟ دپان آفیسر۔ ہے، یی کُس چھُ؟ دپان ڈاکٹر۔ ہے، یی کُس چھُ؟ دپان پنُن بوٚڑ بار اکھ۔ مےٚ دوٚپمَس، ییٚلہِ أمِس گوٚو یوٗت عزت، یُس کائناتُک سردار آسہِ، یُس کائناتُک نبی آسہِ، یُس کائناتُک پروردگار عالمین، أمِس فرمایہِ، "وما ارسلناک الا رحمۃ لل"، أمِس اگر عزت کرو، ژےٚ کیٛازِ چھے کھسان شرارت؟ ژٕ کیٛازِ چھُکھ اَتھ پٮ۪ٹھ دَزان؟ فی قلوبہم مرض فزادہم اللہ مرضا۔ بہٕ واتو تُہۍ۔ قرآن کریم چھُ کران بیان، رب کائنات چھُ کران بیان۔ دوٚپنَکھ، تۄہہِ چھوا پتہ تُہۍ کٔمۍ بنٲونو؟ اہن حض، أسۍ بنٲے ذاتِ پاکہِ حضرتِ۔ مٲنِو میونُے، تَنہٕ ٲسِو میون سجدٕ کران۔ تَنہٕ ٲسِو مےٚ کران سجدٕ۔ مگر آز چھُ یِہوٚے خۄدا ونان، کٔرِو سجدٕ أمۍ سٕے یُس مےٚ بنوو۔ کٔرِو سجدٕ کٔمِس؟ یُس مےٚ بنوو۔ اَتہِ کُس گوٚو مُنکِر؟ الا ابلیس۔ رنٛگہٕ منٛز درٛاوا کۄنٛگہٕ پھوٚل، یہِ درٛاوا الگ، یہِ گوٚو الگ۔ ییٚلہِ الگ گوٚو، لم یکن من الساجدین، أمۍ کوٚر اِنکار اَتھ سجدس۔ وَن سا، اَتٮ۪تھ چھا یہِ خۄدایَس توحیٖد وَنان کِنہٕ بیٚیہِ کینٛہہ؟ چھُنہ وَنان توحیٖد؟ یہِ چھُس دَپان، خۄدایا، مےٚ وَن ژٕ پانَس مےٚ سجدٕ کَرُن، بہٕ کَرَے۔ خۄداے گژھِ حض دَپُن، اے شیطانہٕ، اے عزازیٖلہٕ، واللہ چھُ ژےٚ توٚرمُت توحیٖد فِکرِ۔ ژٕے چھُکھ توحیٖد پرست، ژٕے چھُکھ واقعی خۄدایَس حقیٖقی مانَن وول۔ نمو ہا کوٚر غلط۔ نمو کوٚر، کیٛازِ مےٚ ورٲے نہ شوٗبہِ نہٕ سجدٕ۔ مےٚ اوس یی وٕچھُن، کُس کرِ ہا، خۄدا گژھِ ہا نہ أمِس یی وَنُن۔ مگر اورٕ ووٚنُس نہٕ پروردگارِ عالمیٖنن یہِ کینٛہہ، شابٲشی میلے نہٕ، ویری گُڈ میلیو نہٕ، سٹار کھٔتۍ۔ فٲصلہٕ کرنہٕ نِش۔ ژٕ کٔمۍ چیٖزن رُکووُکھ؟ اگر مےٚ حُکم دیُت أمِس کٔرِو، مگر ژٕ کٔمۍ رُکووُکھ سجدٕ کرنہٕ نِش؟ قال انا خیر۔ دوٚپنس، خدایا، بہٕ چھُس نا رُت۔ خدایا، بہٕ چھُس أہنٛدِ کھۄتہٕ بہتر۔ قال انا خیر منہ۔ دوٚپنس، بہٕ چھُس أمِس آدمہٕ سٕنٛدِ کھۄتہٕ بہتر۔ دوٚپنس، کیٛازِ؟ قرآن کران بیان۔ دوٚپنس، خلقتنی من نار، ژےٚ چھُتھس بہٕ بنوومُت نارُک۔ ژےٚ چھُتھس بہٕ بنوومُت نارُک۔ ژےٚ چھُتھس بہٕ بنوومُت نارٕ پٮ۪ٹھ، مگر وخلقتہ من طین، ییٚمِس ژٕ مےٚ سجدٕ چھُکھ ونان کرُن، سُہ چھُ میٚژِ ہیوٗ۔ بہٕ کتہِ کرٕ نار، کتہِ کرِ میٚژِ سجدٕ؟ کیٛاہ گٔیَس؟ انانیت، گمرٲہی۔ کٔژن ہتن ؤرین کٔرمٕژ عبادت؟ ہتا 600 کرورن ؤرین چھن کٔرمٕژ کٔمۍ سٕنٛز عبادت؟ اتہِ ما چٲنۍ تہٕ میٲنۍ ضوٚرتھ؟ یہِ چھُ ملکن پرناوان سبق، مگر یِژٕے ہن گٔیَس۔ دوٚپُن، انا خیر منہ، بہٕ چھُس ہُمۍ سٕنٛدِ کھۄتہٕ۔ ییٚمۍ یہِ ووٚن، سُہ چھُ أمۍ سُنٛدُے یار۔ ییٚمۍ یہِ ووٚن، بہٕ چھُس ہُمۍ سٕنٛدِ کھۄتہٕ، سُہ کیٛاہ چھُ؟ سُہ چھُ أمۍ سُنٛدُے یار، سُہ چھُ أمۍ سُنٛدُے دوست، سُہ چھُ أمۍ سُنٛدُے پیروکار۔ بلکہ اہل سنت والجماعہ ونان، دپان، فرموو جناب محمد رسول اللہ، سۄے جماعت آسہِ جنتس، ییٚمہِ وقت طریٖقہٕ نبی پاکن ہُنٛد تہٕ بیٚیہِ صحابہ کبار رضوان اللہ تعالیٰ۔ سۄے جماعت آسہِ جنتس۔ وۄنۍ وٕچھِو، حضرت سیدنا فاروق اعظم رضی اللہ عنہ چھُ میان منٛز تلوار کڑان، وقتہٕ کِس امامس چھُ قتل کران۔ أمِس دوٚپُکھ، ژےٚ کیٛازِ کوٚرتھن قتل؟ دوٚپُن، أمِس اوس دِلس منٛز حسد جناب محمد۔ وۄنۍ کیٛاہ چھُ ایمان؟ وۄنۍ چھُنہ ایمان یِہوٚے؟ قرآن کران بیان۔ قال فاهبط منها فما يكون لك أن تتكبر فيها فاخرج إنك من الصاغرين۔ دوٚپنس، دفع گژھ۔ کٔمۍ ووٚنُس؟ ہے، انعام ما سا میلیو؟ پوسٹ ما سا کھوٚت؟ ہیوٚر ما کھوٚت؟ أمِس ٲس پتہ بہٕ کرٕ توحیٖد بیان۔ أمِس ٲس پتہ، بہٕ دَپہٕ خۄدایَس، رۄبا، ژےٚ وَرٲے کَرَے نہٕ بہٕ سجدٕ، مےٚ دی اورٕ خۄداے کیٛاہ؟ مگر یَتھ اُمتَس چھُ سجدے تعظیمی حرام کوٚرمُت جناب محمد۔ نہ، نہ، یہِ اُمت ہیٚکہِ نہٕ سجدے تعظیمی تہِ کٔرِتھ، نہ سا کِہیٖنۍ ہیٚکہِ نہٕ کٔرِتھ۔ یَتھ چھُ منع کوٚرمُت جناب نبی پاکَن۔ برٛونٛہمٮ۪ن اُمتن اوس سجدے تعظیمی کرُن جٲیز، جیسے کانٛہہ اوس یِوان، یِم ٲسۍ أمِس سجدٕ کران، یا کانٛہہ اوس یِوان، یِم ٲسۍ أمِس بوسہٕ کران، تَمہِ آیہِ ٲسِس کھۄرن دِوان تھپہٕ، پتہٕ ٲسِس وَنان اَتٮ۪تھ بۄن کُن۔ مگر حضور علیہ الصلوۃ والسلامو کوٚر یَتھ اُمتس یہِ سجدٕ کرُن منع۔ دوٚپُن، تُہۍ ہیٚکِو نہٕ یہِ سجدے تعظیمی تہِ کٔرِتھ، اس لیے یَتھ اُمتس پزِ نہٕ کٲنٛسہِ غٲرس کیٛاہ کرُن۔ یہِ آسہِ فرموو نبی پاک علیہ السلام، أسۍ کروا تی کِنہٕ تَمہِ نٮ۪بر کرو؟ نہٕ تی کرو۔ فرماوان، قال فاهبط منها فما يكون لك أن تتكبر فيها فاخرج۔ دفع ہو جا، فاخرج۔ أمِس دوٚپ پروردگارن، نیر سا، دفع گژھ۔ ژٕ ہسا بنیوکھ وۄنۍ رجیم۔ ژٕ ہسا بنیوکھ، ژٕ ہسا کوٚرُکھ مےٚ پننہِ دربار منٛز نٮ۪برٕے۔ ژےٚ چھے نہٕ وۄنۍ ملکوتیتس منٛز جاے۔ ژٕ گژھ دفع۔ کیازِ؟ أمۍ کوٚر نہٕ تعظیٖم نبیَس۔ ما کوٚر حضرت آدم علیٰ نبینا علیہ السلامس؟ یہِ اوس نہٕ تعظیٖمُک سجدٕ، یہِ اوس نہٕ احترامُک سجدٕ، یہِ اوس نہٕ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ۔ مےٚ دوٚپ، مولا، ژےٚ کتھ اوسُے یہِ سجدٕ کرناوُن؟ میٲنۍ عقل چھِ ونان، خۄدایس کیازِ پیوٚو یہِ سجدٕ کرناوُن؟ دوٚپُن، دراصل چھُ مےٚ وُچھُن، کُس کرِ تعظیٖمِ نبی۔ ییٚمِس منٛز تعظیٖمِ نبی آسہِ، ادبِ نبی آسہِ، احترامِ نبی آسہِ، سُے حض چھُ کٲمِل ایٖمان وول۔ ییٚمِس منٛز اَتہِ عداوت گٔے، ترٛکٕر لٲجِن، اَتہِ لوگُن تولُن، چھُس کوٗتاہ تہٕ اوسُس کوٗتاہ، آو کَتہِ تہٕ چھُ کَتہِ، آو کَتہِ پٮ۪ٹھ تہٕ اوس کَتہِ پٮ۪ٹھ، یِم لٔگۍ أتھۍ پَتہٕ، ہتا ہُہ چھُس نہٕ کینٛہہ تہٕ یہِ چھُس، یہِ چھُس نہٕ کینٛہہ تہٕ ہُہ ہُتٮ۪تھ کٔرہس بے عزتی ہُم سٕنٛدۍ پٲٹھۍ، ییٚتٮ۪تھ ووٚنہس ژےٚ چھے نہٕ علمٕے، العیاذ باللہ۔ أتھۍ پیٖنتِس لٔگۍ پتہٕ، مگر اتھ چھِنہٕ ونان محبت، نہ، نہ، بلکہ اتھ چھِ ونان، أسۍ چھِ ژھانڈان، کتٮ۪تھ ووٚن پروردگار عالمیٖنن، "ولسوف یعطیک ربک فترضی"۔ کتٮ۪تھ ووٚن خداین پننِس محبوب علیہ الصلوۃ والسلامس، کتٮ۪تھ کٔرنس تعریف، کتٮ۪تھ کٔرنس تھزر بیان، کتٮ۪تھ کوٚرنس بجر بیان، کتٮ۪تھ کوٚرنس پروردگار عالمیٖنن تِم صفات بیان؟ فرماوان، یُتھُے شیطانن یہِ کوٚر بیان، اور دوٚپُس پروردگار عالمیٖنن، دفع گژھ۔ وۄنۍ چھے نہٕ ژےٚ ییٚتہِ جاے۔ شیطان ووتھُس اورٕ واپس۔ قرآن کران بیان۔ دپان ووٚننس، "قال انظرنی الی یوم یبعثون"۔ دپان، میانہِ رۄبا، وۄنۍ تہِ بنیوس بہٕ رجیم، وۄنۍ تہِ بنیوس بہٕ مردود، وۄنۍ تہِ درٛاس بہٕ چانہِ دربار منٛز۔ اے میانہِ رۄبہٕ، وۄنۍ چھے میٲنۍ التجا، وۄنۍ چھے میٲنۍ، یورٕ گٔژھۍ تُہۍ پٔرۍزیو سورہ اعراف۔ دوٚپُن، وۄنۍ چھے میٲنۍ التجا۔ دوٚپُن، وَن سا کیٛاہ التجا؟ دوٚپُن، مےٚ تھاو وۄنۍ توٚتام زِندٕ یوٚتام قیامت یِیہِ۔ یوٚتام؟ دوٚپنَس، ژٕ کیٛاہ کَرَکھ؟ دوٚپنَس، یِم تہِ چانہِ وَتہِ کُن نیرَن، تِم ڈالَکھ۔ تِم وَتَن پٮ۪ٹھ بیٚہمَس، وَتہٕ سجاوَس، صُبحَس فجرَس وۄتھنہٕ دِمَس نہٕ، صُبحَس مٔشیٖد یِنہٕ دِمَس نہٕ، مسجد منٛز پانٛژن وقتن نمازن رٲچھ کرنہٕ دِمس نہٕ۔ اللہ، یہِ چھُ شیطانن وعدٕ ہیوٚتمُت کٔمِس؟ ذاتِ پاکہِ حضرت اللہ جل شانہس۔ اور ووٚتھُس پروردگار عالمین، دوٚپنس، "قال انک من المنظرین"۔ اے مردودا، اے شیطانا، اے ابلیسا، نیرو گژھ، ژےٚ دِژمے تا دورِ قیامتس تام مہلت۔ ژےٚ دِژمے۔ یِم وۄنۍ أمۍ سٕنٛدۍ پیروکار بنے، یِم وۄنۍ أہٕنٛدِس نقشہِ قدمس پٮ۪ٹھ پٔکۍ، یِم وۄنۍ أمِس سۭتۍ مِلے، چاہے اَپُز وننہٕ سۭتۍ مِلے یا، چاہے دھوکہٕ بٲزی سۭتۍ مِلے یا، چاہے شراب چنہٕ سۭتۍ مِلے یا، چاہے زرٕ زار گِنٛدنہٕ سۭتۍ مِلے یا، چاہے نوجوان بے حیٲیی کرنہٕ سۭتۍ أمِس سۭتۍ مِلیو۔ قرآن کریٖمن کوٚر بیان، دوٚپُن، ہا، یِم أہٕنٛدِس راستس پٮ۪ٹھ پکن، یِم أہٕنٛزِ وتہِ پٮ۪ٹھ پکن، عن قریب برٕ بہٕ جہنم یِموٕے سۭتۍ۔ اے شیطانا، اکھ چانہِ سۭتۍ، بیٚیہِ یِم ژےٚ فالوور۔ یِمو منافقو تہِ رٔٹ وتھ کٔمۍ سٕنٛز؟ ییٚلہِ یِمو شیطان سٕنٛز وتھ رٔٹ، قرآنِ کریٖمن کوٚرنکھ بیان، دوٚپنکھ، ما رٔٹِو أمِس شیطان سٕنٛز وتھ۔ یِم چھِو شیطان، کیازِ یِمن اوس دِلس منٛز دود، مگر یہِ دود اوس لالچہِ ہُنٛد دود، عداوتُک دود، حسدُک دود۔ فی قلوبہم مرض فزادہم اللہ مرضا۔ یہِ دود روٗد دۄہ کھۄتہٕ دۄہ بڑان۔ ییٚلہِ بڑان روٗد، قرآنِ کریٖمن ووٚن، ولہم عذاب الیم۔ یِمنٕے خٲطرٕ چھُ خطرناک عذاب، یِمنٕے خٲطرٕ چھُ بڑٕ وٕلٹہٕ عذاب۔ میانہِ مولا، کیازِ چھُکھ عذاب؟ دوٚپُن، بما کانوا یکذبون۔ یِم چھِ اَپُز وَنان۔ وۄنۍ کٔمۍ سٕنٛز وَتھ چھِ اَپُز وَنان؟ تَلہ ؤنِو، وۄنۍ کٔمۍ سٕنٛز وَتھ چھِ اَپُز وَنان؟ شیطان سٕنٛز وَتھ۔ گوٚو، پوٚز وَنٕنۍ چھِ رۄبِ کائنات سٕنٛز وَتھ، اَپُز وَنٕنۍ چھِ کٔمۍ سٕنٛز وَتھ؟ اَپزِس دیٖزیو نہٕ جاے۔ قرآنِ کریٖمن کوٚر بُتھِ بیان۔ دوٚپُن، وۄنۍ ییٚلہِ یِمن چھِنہ گژھان، یِم اَپُز ٲسۍ وَنان، یِم حضور علیہ السلامس ٲسۍ وَنان، ہے، أسۍ چھِ ژےٚ سۭتۍ، اَسہِ چھُ ایمان اوٚنمُت خۄدایس پٮ۪ٹھ، بیٚیہِ ٲخرت کِس دۄہس پٮ۪ٹھ۔ وۄنۍ ووت قرآنِ پاک کران بیان۔ دَپان، وَإِذَا قِيلَ لَهُمْ لَا تُفْسِدُوا فِي الْأَرْضِ قَالُوا إِنَّمَا نَحْنُ مُصْلِحُونَ۔ ییٚلہِ یِمن اوس یِوان وننہٕ، ہے، تُہۍ چھِو دُنیاہس منٛز فتنہٕ تہٕ فساد تُلن وٲلۍ۔ ییٚلہِ یِمن اوس یِوان وننہٕ، تُہۍ چھِو دُنیاہس منٛز کیٛاہ تُلن وٲلۍ؟ فتنہٕ تہٕ فساد۔ ہتا نمازے پران ژھۄپہٕ کٔرِتھ، تۄہہِ کتھ چھُو فتنہٕ تُلُن؟ أسۍ چھِ سیوٚد پران نماز، تۄہہِ کتھ چھُو فتنہٕ تُلُن؟ قرآن کران بیان، دپان ییٚلہِ یِمن اوس یِوان وننہٕ، تُہۍ چھِو کیٛاہ تُلان؟ فتنہٕ تہٕ فساد۔ یِم ٲسۍ اورٕ ونان، قالوا انما نحن مصلحون۔ ہے، أسۍ نہ چھِ صرف فتنہٕ تُلن وٲلۍ کینٛہہ، بلکہِ أسۍ چھِ اصلاح کرن والٮ۪و منٛز۔ أسۍ چھِ یِمن رٕژ وتھ ہاوان، أسۍ چھِ یِمن توحیٖدٕچ دعوت دِوان۔ یہِ اوس یِہُنٛد قول اورٕ۔ منافقن ہُنٛد قول اوس اورٕ یِہوٚے، أسۍ چھِ یِمن کمِچ وتھ دِوان؟ خۄداے سٕنٛز وتھ۔ أسۍ چھِ یِمن ونان خۄدا کیٛاہ گوٚو، أسۍ چھِ یِمن ونان نبی کیٛاہ گوٚو، أسۍ چھِ یِمن ونان ولی کٔمِس چھِ ونان، أسۍ چھِ یِمن ونان یِم خۄداے سٕنٛدۍ دوست کم گٔے۔ أسۍ چھِنہٕ فتنہٕ تُلن والیو منٛز، بلکہِ أسۍ کمو منٛز چھِ؟ أسۍ چھِ ایمان والیو منٛز، أسۍ چھِ اصلاح کرن والیو منٛز۔ قرآنن ووٚن، الا انہم ہم المفسدون، حالانکہ یِمے چھِ فتنہٕ وٲلۍ۔ حالانکہ یِمے چھِ فتنہٕ وٲلۍ، یِمے چھِ فساد تُلن وٲلۍ۔ کم؟ منافق۔ تَلہٕ ؤنِو کم؟ ذِکر کمن ہُنٛد چھُ چلان؟ منافقن ہُنٛد۔ یِمے منافق چھِ اصل میں کیٛاہ تُلن وٲلۍ؟ فتنہٕ تُلن وٲلۍ۔ یِمے منافق چھِ اصل میں فساد تُلن وٲلۍ۔ یہِ چھُ ژےٚ سۭتۍ۔ یہِ چھُ ہُمِس نِش چھُنہٕ خطرٕ، ییٚمۍ نہٕ ایمان اوٚنُے۔ سُہ چھُ ننہِ وانہٕ کٲفِر۔ أمِس نِش چھَنہٕ پرابلم۔ پرابلم کٔمِس نِش چھِ؟ ییٚمۍ لباس تہِ لوگ، ییٚمۍ مُسلمان تہِ ووٚن، یُس چٲنِس صفس منٛز نماز تہِ چھُ پران، مگر خطرٕ چھُ أمۍ سٕنٛدسٕے نِش۔ کیٛازِ یِمے چھِ گامس کران زٕ گام، مسجدن کران زٕ مسجد، علاقس کران زٕ علاقہٕ، گرس کران زٕ گرٕ۔ یہِ چھُ منافقن ہٕنٛز کٲم۔ مومنن ہٕنٛز کٲم چھنہٕ یہِ کینٛہہ۔ مومن چھِ اقتدیت بہذا الامام۔ دپان یِم ؤتھۍ، أسۍ نہ حض چھِنہٕ فساد تُلن وٲلۍ، بلکہِ أسۍ چھِ اصلاح کرن وٲلۍ۔ قرآنن کوٚر بیان، الا انہم ہم المفسدون ولکن لا یشعرون۔ حالانکہ فتنہٕ تُلن وٲلۍ چھِ یِمے، مگر یِمن چھُنہٕ امیُک شعوٗر۔ یِم چھِ ظٲہرا تاران وورِ پٮ۪ٹھ سَو۔ یِم چھِ دَپان، أسۍ چھِ چالاک۔ یِمن چھِ پتہ، اَسہِ چھُ ظٲہرا تگان۔ مگر تُہنٛزِ بارگاہہِ منٛز چھُنہٕ یِمن تگان۔ یِمنٕے خٲطرٕ چھُ جہنم تیار۔ منافق بننو زِ؟ منافق بننو نہٕ کینٛہہ۔ وَإِذَا قِيلَ لَهُمْ آمِنُوا، وۄنۍ ییٚلہِ یِمن یِوان وننہٕ، ہے، أنِو سا ایمان۔ کِتھ پٲٹھۍ؟ كَمَا آمَنَ النَّاسُ، یِتھ پٲٹھۍ برٛونٛہمٮ۪و لُکو کیٛاہ اوٚن؟ ایمان۔ یعنی یِتھ پٲٹھۍ صحابہ کبارو ایمان اوٚن، یِتھ پٲٹھۍ یِمو فاروق اعظم باقیو ایمان اوٚن، یِمو اولیاء کاملینو، یِتھے پٲٹھۍ أنِو تُہۍ تہِ ایمان۔ یِتھے پٲٹھۍ أنِو، یِتھے پٲٹھۍ بٔنِو تُہۍ تہِ یکروے، یِتھے پٲٹھۍ بٔنِو تُہۍ تہِ یکتا۔ مگر یِم کیٛاہ ؤتھۍ اورٕ واپس؟ یِم ؤتھۍ اورٕ واپس۔ کیٛاہ ؤتھۍ واپس؟ دوٚپُکھ، قالوا انؤمن کما آمن السفہاء۔ أسۍ اَنوٕ تِمنٕے بیوقوٗفن ہٕنٛدۍ پٲٹھۍ ایمان؟ العیاذ باللہ۔ صحابن ووٚن یِمو بیوقوٗف، خۄداے سٕنٛدٮ۪ن ؤلین ووٚن یِمو۔ یِموٕے اوس نا ایمان، صحابہ ٲسۍ نبی پاک علیہ الصلوۃ والسلامس پتہٕ پتہٕ پکان۔ قرآن چھُ یِمن ونان، تُہۍ أنِو ایمان تِتھے پٲٹھۍ، یِتھ پٲٹھۍ ہُمو چھُ ایمان۔ مگر یِم ؤتھۍ اورٕ واپس۔ دوٚپُس، أسۍ اَنو تِتھے پٲٹھۍ ایمان، یِتھ پٲٹھۍ یِمو بیوقوٗفو چھُ کیٛاہ اوٚنمُت؟ العیاذ باللہ۔ یِم ٲسۍ پانس زانان تھوٚد، ہُمن ٲسۍ زانان بیکل۔ یِم ٲسۍ دپان، أسی چھِ جنتس۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ کٔرِن رحم۔ الا انہم ہم السفہاء۔ دوٚپُن، ہتا بیوقوٗفا چھِو تُہی۔ تُہۍ کتھ چھِو تِمن ونان بیوقوٗف؟ قرآن ونان۔ دوٚپنکھ، یِمن تُہۍ بیوقوٗف ونان چھِو، تِم چھِو نہٕ بیوقوٗف۔ یِمن تُہۍ دیوانہٕ ونان چھِو، تِم چھِو نہٕ دیوانہٕ۔ یِمن تُہۍ پاگل ونان چھِو، تِم چھِو نہٕ پاگل، بلکہِ تِمو چھُ دِلہٕ مونمُت جناب محمد۔ تِمو چھُ زبٲنۍ تہِ اقرار کوٚرمُت، تِم زُو دِنہٕ خٲطرٕ چھِ تیار، مگر تٔمۍ سٕنٛز گُستٲخی برداشت گژھٮ۪کھ نہٕ کینٛہہ۔ تُہۍ یا چھِو بیوقوٗف، تُہۍ یا چھِو نادان، تُہۍ یا چھِو ذلیل، ولکن لا یعلمون، مگر تۄہہِ ایٖمانس تیوٗتاہ ہُرٮ۪ر، تٔمِس بڑِ تیوٗتاہ ایٖمان، تٔمِس گژھِ ایٖمانس تیوٗتاہ تقویت، تٔمِس گژھِ ایٖمانس تیوٗتاہ لذت پٲدٕ، مزٕ پٲدٕ۔ اس لیے أسۍ تہِ بنو دیوانہٕ جناب